اوس نہٕ مےٚ پٮ۪ٹھ اَتھٕ کھۄر چلاوان، مگر مےٚ چھُ یاد، تٔمۍ لگٲو مےٚ بٕتھِس مُچھ۔ پرٛٮ۪تھ ساتہٕ ٲسٕس نہٕ بہٕ تسٕنٛز مرضی ہٕنٛز کٲم کران، سۄ تہِ ٲس دھمکی آسان، زانان چھِو۔ تہٕ آز چھَس نہٕ بہٕ تہِ برداشت کران، یوٚدوَے کٲنٛسہِ ہُنٛد اَتھٕ میٲنِس بٕتھِس بالکل نزدیٖک آسہِ، زانان چھِو۔ مثلاً، سُہ اوس کنٹرولر۔ سورُے کینٛہہ گوٚژھ تسٕنٛز مرضی سپدُن۔ استحصال کرنہٕ علاوٕ اوس سُہ مےٚ بیوقوٗف تہِ بناوان۔ سارنٕے پٮ۪ٹھ اوس تس کنٹرول، تسٕنٛز پسنٛد ٲس سٲنۍ پسنٛد۔ سُہ شۄنٛگہِ ہے تہٕ أسۍ سٲری ٲسۍ شۄنٛگان۔ تسُنٛد وۄتھُن اوس اَسہِ وۄتھُن۔ تہِ اوس وٕچھُن زِ ٹی وی یَس پٮ۪ٹھ وٕچھِ ہے، تسٕنٛز ٲس پسنٛد تی۔ تہِ اوس پٮ۪وان، تٔمۍ سٕنٛدۍ گنٛدٕ چُٹکُلہٕ پیٚیہِ مےٚ اَسہِ تہِ پٮ۪وان آسُن۔ سُہ اوس زیادٕ تر ناراضٕے روزان تہٕ اَسہِ اوس خوف زِ سُہ اَسہِ پٮ۪ٹھ ناراض گژھِ۔ اَکہِ کَتھِ ہُنٛد آز تہِ مےٚ بُتھ لاگے سپدان، یوٚدوَے بہٕ کٲنٛسہِ قریٖب اِنسانَس نِش چھَس، تَس سۭتۍ ناراض آسہٕ۔ بہٕ چھَس پانہٕ سونٛچان زِ مےٚ کیٛاہ سنا چھُ کوٚرمُت، پَتہٕ ٲس پانَس سۭتۍ وَنان، وٕچھِو، خۄدایَس منٛز چھِ یِم سارے زبر کَتھٕ۔ تُہۍ ؤنِو، اَکھ وَتھ چھِ تۄہہِ نِش، تۄہہِ چھُنہٕ یوٗر کِہیٖنۍ کَرُن۔ پٔتمِس پٲغامَس پٮ۪ٹھ ہیٚکِو ردِ عمل تُہۍ کٔرِتھ۔ بہٕ ٲسٕس پننِس پانَس شرمندٕ، کیٛازِکہِ مےٚ سۭتۍ سپدان اوس تہٕ بہٕ گٔیَس کُنی زٔنۍ۔ سُہ اوس مےٚ بٹوارِ کیُتھ بارس نِوان۔ ییٚلہِ بہٕ نوجوانی منٛز دٲخل گٔیَس تہٕ سُہ اوس زیادٕ پہن پیوان۔ تہٕ کارِ ہٕنٛز پٔتمہِ سیٖٹہِ پٮ۪ٹھ اوس مےٚ سۭتۍ تعلقات بناونٕچ کوٗشِش کران۔ اَکہِ لَٹہِ آو پُلسہٕ مون تور، ٲخٕر کَرے مےٚ کانٛہہ مدد، بہٕ ٲسٕس سٮ۪ٹھاہ خۄش۔ مگر سُہ تہِ میون مول اوس کارِ نٮ۪بر کیٛاہ تام کَتھ کران تہٕ میٲنۍ مٲلۍ ووٚن ٲخٕر مےٚ، مےٚ ووٚن تَس، "ژٕ چھَکھ رِشتہٕ دار۔" تہٕ تٔمۍ کوٚر وعدٕ زِ سُہ ترٛاوِ یوٚدوَے بہٕ تَس سۭتۍ جِنسی تعلقات بناوٕ تہٕ ژےٚ پیٚیہِ یہِ کَرُن، نَتہٕ اَسہِ دۄشوٕنی بَرِ سُہ جیلَس منٛز سڑُن۔ خٲر، شُکر خۄدایَس کُن، پُلیٖسَس افسرَس آو ریڈیوَس پٮ۪ٹھ فون تہٕ بہٕ بچییَس تَمہِ جالہٕ منٛز۔ کَژِ لَٹہِ اوس مےٚ گَرِکٮ۪ن رِشتہٕ دارَن وَنُن، ساروی ووٚن زِ مےٚ پٮ۪ٹھ چھُکھ نہٕ بھروسہٕ، کیٛازِکہِ تِم ٲسۍ نہٕ منٛز اَژُن۔ اَکہِ لَٹہِ گٔے میٛٲنۍ مٲج ہسپتال تہٕ مےٚ لیٖچھ چِٹھۍ مٲلِس زِ تَمہِ دۄہ سُہ کوٗتاہ خراب اوس مےٚ باسان تہٕ کٔژِ لَٹہِ اوس مےٚ غسل کَرُن یَژھان زِ بہٕ ٲسٕس تَمہِ احساس منٛز نٮ۪بر نیرُن یَژھان۔ تَتھ چِٹھِ منٛز یوٗتاہ تہِ جُرت اوس، مےٚ لَگوو۔ تہٕ بس، سُہ اوس رٲتۍ راتس کٲم کٔرِتھ نٮ۪صٕف رٲژ گرٕ وانان تہٕ سُہ آو ووران ووران میٲنِس کمرس منٛز۔ تَمہِ خوفہٕ کِنۍ ہٲر مےٚ معٲفی منٛگان منٛگان ووٚن مےٚ تس زِ مےٚ پزِ ہے نہٕ سُہ خط لیکھُن۔ تہٕ ییٚلہِ مےٚ دوٚیمٮ۪ن ہُنٛد مدد یوٚژھ تہٕ واضح پٲٹھۍ زِ کانٛہہ تہِ کرِ ہے نہٕ مےٚ مدد تہٕ سمجھاونس اوس نہٕ فٲیدٕ کانٛہہ، مےٚ کوٚر ژھۄپہٕ تہٕ سوٗنٛچُم، بہٕ روزٕ زِندٕ، کانٛہہ کرِ نہٕ مےٚ مدد۔ اکھ کتھ یۄس سٮ۪ٹھاہ خراب ٲس، مےٚ چھُ یاد زِ ییٚلہِ بہٕ کار چلاونس لایق سپٕز، میون مول اوس مےٚ پرٛٮ۪تھ آتھوارِ دُپہرس ڈرائیونگ ہیٚچھناوُن یژھان تہٕ عجیٖب اوس، غریٖب جاین اوسُم نِوان۔ تِمے پننہِ حرکژٕ ٲس کران تہٕ قبرستانس منٛز تہِ۔ تتہِ اوس سُہ مےٚ سۭتۍ کارِ منٛز تعلقات بناوان تہٕ یوٚدوَے توٚتام کِہیٖنۍ آسہِ ہے نہٕ۔ تہٕ أسۍ کارِ منٛز نٮ۪بر نیران تہٕ قبرٕ وٕچھنُک بہانہٕ ٲسۍ کران، پٔزۍ پٲٹھۍ ٲسۍ کران تہِ۔ پٔزۍ پٲٹھۍ۔ سُہ اوس راتس ٹرک میکینِک سٕنٛز کٲم کران تہٕ دۄہس ٲسٕس بہٕ زیادٕ کالس سکوٗلس منٛز روزان تہٕ مےٚ ٲس سۭتۍ یہِ ہفتہٕ کِس چکرس پٮ۪ٹھ بُتھ لاگے سپدان، مگر بہٕ ونو، گرمی سۭتۍ ٲس مےٚ نفرت واپس سکوٗل گژھٕنۍ۔ ٲسٕس یژھان تہٕ صُبحس یِتھ اوس مےٚ سُہ وُزناوان تہٕ ژادرِ اندر اوس مےٚ پٮ۪ٹھ اتھٕ تھاوان۔ دراصل اوس مےٚ میٲنِس مٲلِس مسلہٕ تہٕ تسٕنٛدۍ تعلقات ٲسۍ سٮ۪ٹھاہ زنانہٕ سۭتۍ تہٕ یہِ اوس سٮ۪ٹھاہ افسوٗسٕچ کتھ۔ بہٕ یژھٕ خوشی سان یہِ ونُن زِ خۄدایَن دیُت میٲنِس مٲلِس معٲفی دِنُک رحم اتھٕ لاگنہٕ ہتاں وقت، مگر مےٚ ہیوٚک یہِ کٔرِتھ۔ مےٚ کوٚر تس معاف، مگر پوٗرٕ پٲٹھۍ ہیوٚکُم نہٕ معاف کٔرِتھ۔ تہٕ مےٚ آو تیٚلہِ یہِ خیال، ییٚلہِ خۄدایَن واریاہ ؤری پتہٕ میون مول سینٹ لوئس اننہٕ خٲطرٕ ووٚن، مشرقی مسوری منٛز اوٚن سُہ سٲنِس گرس نزدیٖک، تہٕ تسٕنٛز رٲچھ راوَٹھ کرنہٕ خٲطرٕ ووٚنُن۔ تہٕ مےٚ سوٗنٛچ زِ یہِ چھُ مےٚ سۭتۍ۔ مطلب، گۄڈٕ کوٚر مےٚ ٹالہٕ مٹول، مےٚ ووٚن، یہِ ہیٚکہِ نہٕ خۄداے ٲسِتھ۔ لول ورتاوَن وول کانٛہہ تہِ رُت خۄداے ہیٚکہِ نہٕ یہِ ؤنِتھ۔ وٕچھِو، سۄ ٲس تِژھ جاے، ییٚتہِ زوٗن تس مےٚ سۭتۍ کُنی ساتہٕ بُتھِ لاگے سپدِ ہے۔ چھُٹین منٛز گژھِ ہے کینٛہہ پونٛسہٕ خرچاو دٮ۪ماغس منٛز کڑٕ۔ خۄدایَن ووٚن مےٚ، کیٛاہ ووٚنُم؟ سُہ بٮ۪مار چھُ، بُڈیومُت چھُ، خٲر، تٔمۍ کیٛاہ چھُ میٛانہِ خٲطرٕ کوٚرمُت؟ تہٕ زانان چھِو تٔمۍ کیٛاہ ووٚن؟ ژٕ چھُے شاہ پکان۔ تِم میلہِ اِکوَٹہٕ تہٕ سپٕز پٲدٲیِش۔ میٛٲنۍ پٲدٲیِش، یہِ اوس میٛانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، خۄداے، میٛانہِ خٲطرٕ سٮ۪ٹھاہ مُشکِل، مگر توٚتام اوس مےٚ سٮ۪ٹھاہ تجرُبہٕ زِ خۄدایَس تہٕ مےٚ منٛز باگ کیٛاہ چھُ، تہٕ بہٕ ٲسٕس یہِ تہِ زانان زِ خۄداے وَنہِ نہٕ مےٚ زانٛہہ تِژھ کَتھ، ییٚمہِ سۭتۍ تہِ مےٚ پھاس واتہِ۔ بہٕ چھَس یَژھان زِ تُہۍ تہِ تھٲیِو یاد زِ خۄداے چھُنہٕ زانٛہہ تہِ وَنان، ییٚمہِ سۭتۍ نہٕ تۄہہِ کانٛہہ پھاس واتہِ۔ ییٚلہِ اکھ گوٲہی بٲگرٲو تہٕ یہِ کتھ گٔیہِ صاف زِ کُنٮ۪ر تہٕ ترٛاونُک احساس تہِ چھُنہٕ کٲفی اہم، تہٕ تۄہہِ کِتھ پٲٹھۍ کوٚروٕ تمیُک مُقابلہٕ تہٕ زندگی منٛز پٔزۍ پٲٹھۍ۔ ترٛاونہٕ کِس احساسس کِتھ پٲٹھۍ دیُتوٕ پانس نِش تۄہہِ دوٗریر کرنہٕ زِ تُہۍ آیوٕ ترٛاونہٕ، تۄہہِ کِتھ کٔنۍ باسیو یہِ، ؤنِو؟ خٲر، اکھ کتھ چھِ مےٚ سیٚکہِ زانان چھِو، یس سۭتۍ تہِ خراب ورتاو آسہِ کرنہٕ آمُت، سُہ کیازِ آسہِ نہٕ اکھ خراب کرنہٕ آمٕژ زنان تہِ، یا دھوکہٕ دِنہٕ وول آسہِ، ٲسۍتن تۄہہِ پنُن مول موج، یِم زن تۄہہِ لول بران چھِ، یا یِہِنٛدۍ کِہیٖنۍ محسوٗس سپدِ زِ تِمن چھنہٕ تُہنٛز ضروٗرت۔ کینٛہہ لوٗکھ چھِ تِتھۍ چھِ، یِم زن اتھ احساسس لٲرۍ چھِ، تِم چھِنہٕ سمجھان، تِمن چھِ زانکٲری زِ تِہِنٛدۍ زینہٕ مٲلۍ مٲجۍ کیازِ چھِنہٕ تِمن پانس نِش تھاوان۔ تہٕ زانان چھِ، تِمن چھِ آسہِ نہٕ یِژھ نفسیات تہٕ خۄدایس مُتعلق چھِ مےٚ یہِ خۄش یِوٕنۍ کتھ زِ سُہ چھُ سارنٕے سہوٗلیژن ہُنٛد خۄداے، اَوٕ کِنۍ چھُ سُہ تُہُنٛد سمجھ نٮ۪بر اکھ غٲر معموٗلی خۄداے چیٖز۔ ییٚلہِ تُہۍ خۄدایس سۭتۍ رِشتہٕ جوڑان چھِو، سُہ چھُ تۄہہِ زندگی منٛز راحت دِوان۔ ساروی کھۄتہٕ اہم چھُ تُہُنٛد دٮ۪ماغ پٔزۍ پٲٹھۍ۔ نوٚو بناوُن، مطلب، تُہۍ چھِو کران، خۄداے چھُ تُہنٛدِ خٲطرٕ کرُن چھُ یژھان۔ تُہۍ چھِو الگ طریٖقہٕ سونٛچُن، تہٕ بہٕ چھَس یژھان زِ تُہۍ سمجھِو یِژھ کتھ، خۄداے یوٚدوَے تُہنٛدِ خٲطرٕ کینٛہہ کرُن یژھِ، تہٕ تۄہہِ چھُ الگ طریٖقہٕ سونٛچُن ہیٚچھُن، پٔزۍ پٲٹھۍ چھُ سونٛچُن ہیٚچھُن الگ طریٖقہٕ۔ تۄہہِ پٔزۍ پٲٹھۍ رومیو 12:1 منٛز چھُ سُہ ونان آمُت، مگر خۄداے چھُ لفظ کٮ۪ن نوٚو گژھنہٕ سۭتۍ بدلہِ چال۔ پٔزۍ پٲٹھۍ، تہٕ تُہُنٛد یہِ احساس تہٕ بدلن لفظُک مُطالعہٕ کرنہٕ سۭتۍ۔ لفظُک مُطالعہٕ یوت چھُنہٕ کرُن کینٛہہ، وقت تہِ گُزٲرِو خۄدایَس سۭتۍ۔ یوٚدوَے تُہۍ کِہیٖنۍ کٔرِو نہٕ، بس کمرس منٛز ؤنِو، "خۄداے، چٲنۍ ضروٗرت چھم"، تہٕ بیش قیٖمت زِ اوس یہِ خۄداے تَمہِ وقتہٕ تہِ احترام کران۔ تہٕ پتہٕ چھُ باضٲبطہٕ وقت تہٕ الگ وقت الگ کتھ سپدان۔ زانان چھِو، دُعا منٛگِو، ریاض کٔرِو یا تُہۍ گیٚیِو۔ پٔزۍ پٲٹھۍ یہِ سوٗنٛچِو، مگر خۄدایَس سۭتۍ چھُ وقت اہم۔ یوٗت یوٗت تُہۍ لفظُک ریاض کٔرِو تہٕ خۄدایَس سۭتۍ وقت گُزٲرِو، تہٕ وارٕ وارٕ چھِ یہِ خراب احساس سٲری پوٚت ہٮ۪وان۔ پٔزۍ پٲٹھۍ، یوٚدوَے تُہۍ وٕنکٮ۪س استحصال سپدِمٕژ حالژٕ منٛز چھِو، تیٚلہِ چھُ تۄہہِ اکھ فٲصلہٕ کرُن۔ پٔزۍ پٲٹھۍ، کٲنٛسہِ معٲفی دِنُک مطلب گوٚو نہٕ یہِ زِ تُہۍ روٗزِو استحصال سپدٕنۍ خراب حالژٕ منٛز۔ زَنہِ سُہ چھُ ژیٖرۍ خۄداے تۄہہِ تَتھ جایہِ کھڑا کران، ییٚتٮ۪ن زکھ واتناون والٮ۪ن معٲفی دِنٕچ ضروٗرت۔ تُہۍ سمجھِو، تہٕ بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ زِ یہِ چھُ نامُمکِن باسان۔ پٔزۍ پٲٹھۍ، یہِ چھُ غٲر معقوٗل باسان، مگر پزر چھُ یہِ زِ تۄہہِ چھُ فٲصلہٕ کرُن تہٕ خۄداے سٕنٛدِ وطنن مُتعلق چھُو کرُن، ییٚمِچ شروٗعات فٲصلہٕ سۭتۍ کٔرِو، تہٕ گۄڈٕ چھُو تِہنٛدِ خٲطرٕ دُعا منٛگٕنۍ تگان، یِمو زن تۄہہِ زکھ آسہِ واتنومُت۔ تۄہہِ چھُ ووٚن زِ تِم واپس انٕنۍ، تۄہہِ چھُ وۄکھ زِ تِم چھِ پُشراوٕنۍ خۄدایس، تۄہہِ چھُ وۄکھ نہٕ تِم خۄدایس حوالہٕ کران۔ خٲر، خۄداے وٕچھِ تۄہہِ، مگر تُہۍ چھِو پٔزۍ پٲٹھۍ چھِو نہٕ تُہۍ تِم خۄدایس حوالہٕ کران، نہ چھِو خۄدایس پُشراوان تِم۔ خٲر، خۄداے وٕچھِ، مگر تُہۍ چھِو تِہنٛدِ نجات خٲطرٕ دُعا چھِو منٛگان، یِتھ پٲٹھۍ عیسیٰ ہن کرٛوٗسس پٮ۪ٹھ کریو۔ تٔمۍ ؤنِو، "اے ربِ عالمین، معٲفی دِیِو، کیازِکہِ تِمن چھُنہٕ پَے زِ تِم کیٛاہ چھِ کران۔" پٔزۍ پٲٹھۍ، تُہنٛدِ خٲطرٕ چھُ پٔزۍ پٲٹھۍ اہم زِ یِمو تۄہہِ زکھ واتنوو، تِمو خٲطرٕ چھُ اہم، مگر تُہنٛدِ باپتھ چھُ زیادٕ اہم، کیازِکہِ معاف نہ کرُن چھُ تُہنٛدِس روحس زہر تہٕ کرٛیچھر پٲٹھۍ۔ یوٚتام نہٕ تُہۍ زہر کٔڑِتھ ژھٕنِوُن، تِہنٛزِ زندگی منٛز روزِ کرٛیچھر بٔرِتھ۔ ییٚلہِ أسۍ میون مول موج سینٹ لوئسس منٛز بساونہٕ خٲطرٕ أنۍ تہٕ تِہنٛدِ خٲطرٕ ہیوٚت اکھ گرٕ مٔلۍ، یتھ منٛز سٲنۍ سٲری بچہِ ختم سپٕدۍ۔ پٔزۍ پٲٹھۍ، تِہنٛدِ خٲطرٕ پیٚیہِ یہِ کار انٕنۍ۔ تِہنٛز کار ٲس پرٛٲنۍ، تِمن اوس فرنیچر تہِ ضروٗرت۔ پرٛٮ۪تھ ہفتہٕ اوس کانٛہہ پٮ۪وان تِہنٛدِ خٲطرٕ سامان اننہِ سوزُن۔ پرٛٮ۪تھ ساتہٕ اوس کینٛہہ مرمت پٮ۪وان کرُن۔ اسہِ اوس نہٕ تِہنٛدِ خٲطرٕ کرُن کِہیٖنۍ پٮ۪وان۔ 3 ؤرین گُزرے مٲلِس۔ اوس نہٕ کانٛہہ تہِ بدلاو آمُت۔ چرچس تام گژھنٕچ کوٗشِش اوس نہٕ کران، مگر وُنہِ تہِ اوس صرف سرپہٕ سٕنٛدۍ پٲٹھی سُہ کمیٖنہٕ۔ Thanks giving صُبحس وول ماجہِ فونس پٮ۪ٹھ، "چون مول چھُے ژےٚ بُلاوان، سُہ چھُ ژےٚ سۭتۍ کتھ کرُن یژھان۔" تٔمۍ ووٚن، "پتہ چھُنہٕ تس کیٛاہ چھُ گوٚمُت۔ تس وٲتۍ 3 ہفتہٕ ودان۔" تٔمۍ ووٚن، "شاید بہٕ چھَس زانان۔" زبر گوٚو یی ڈیو تہٕ بہٕ گٔے تس نِش تہٕ تٔمۍ وُچھنس بہٕ تہٕ لوٚگ ودنہِ تہٕ ووٚنُن، "بہٕ چھُسے ونان ژےٚ پٔزۍ پٲٹھۍ۔" چھُسے ژےٚ معٲفی منٛگان، مےٚ ژےٚ سۭتۍ کوٚرمُت۔ تٔمۍ ووٚن، "3 ؤرِیو پٮ۪ٹھ اوسُس بہٕ کینٛہہ وَنُن یژھان، مگر مےٚ منٛز ٲس نہٕ مردانگی۔" تٔمۍ وُچھ ڈیوَس کُن تہٕ ووٚننَس، "زانان چھُکھ، چانہِ حالژِ منٛز اگر بہٕ آسہٕ پرٛٮ۪تھ کٲنٛسہِ، سُہ مارِ ہے مےٚ، مگر ژےٚ کوٚرُتھ مےٚ سۭتۍ۔ تہٕ میٲنِس مٲلِس میوٗل تَمہِ دۄہ عیسیٰ، 10 دۄہو پتہٕ کرنوو بپتسمہ۔ آمیٖن۔ تہٕ 3 ؤری گٔے تس موٗدمٕتِس، مگر سُہ اوس بدلیومُت، مطلب سُہ اوس پزی اکھ ٹوٹھ بُڈیومُت۔ بہٕ ہٮ۪کہٕ تس خوف ورٲے بُتھِس پٮ۪ٹھ محفوٗظ کٔرِتھ، تہٕ سُہ اوس جہنمہٕ خٲطرٕ اکھ تھاپیر، تہٕ تس اوس خۄداے سٕنٛز شموٗلیت۔ أکِس مِنٹس کرو أسۍ کتھ مُتعلق تہِ کتھ۔ وُہرشہِ ہیوٚت مےٚ نوٚو جنم۔ بہٕ آیس دراصل جنوب مشرق کٮ۪ن رشتہٕ دارن ہُنٛد گامس منٛز۔ تتہِ گٔیس بہٕ ژوٗرِ ژوٗرِ چرچ۔ تہٕ ویسے تہِ اوس میون مول چرچ خٲطرٕ درٛامُت۔ تہٕ تتہِ اوس بٹوارِ راتس جاگرن۔ پتہ اوسُم نہٕ زِ مےٚ کیٛاہ اوس، کِتھ پٲٹھۍ بچاونہٕ آو نہٕ سمجھی۔ تہٕ میٲنۍ مٲلۍ سوٗزنس بہٕ لوٗتھرن سنڈے سکوٗل ہمساین سۭتۍ کٔژِ لٹہِ لۄکچارس، تہٕ مےٚ بوٗز کینٛہہ جانکٲری خۄدایس مُتعلق۔ سوٗنٛچُم زِ مذاق سپدِ، مگر روتلہِ بنیو مےٚ چرچ گژھنُک منصوٗبہٕ۔ یِہوٚے اوس میون مقصد۔ مےٚ یی پانس سۭتۍ پننہِ جان زٕ بیٚنہِ تہٕ ووٚنمکھ، "از گژھِ از سٲری چرچس منٛز، بچو أسۍ سٲری۔" مگر تمہِ دۄہ بُلٲونس بہٕ پادٕرۍ تہٕ بہٕ گٔیس سٮ۪ٹھاہ مویوٗس۔ شاید اوس نہٕ مےٚ تیٚلہِ یہِ جُرأت۔ مےٚ کٔر پننٮ۪ن دۄن بیٚنٮ۪ن تھپھ تہٕ گٔیس بہٕ پادرس برونٛہہ کنہِ کھڑا تہٕ وُچھُم تس کُن۔ أچھ دارِ وُچھُم تہٕ ووٚنمس، "مےٚ ہیٚیہِ ژٕ بچٲوِتھ؟" تہٕ مےٚ چھُ یاد زِ تٔمۍ منٛز دُعا۔ پٔزۍ پٲٹھۍ مےٚ ووٚنمس، "ژٕ ہیٚککھٕ مےٚ بچٲوِتھ؟" تٔمۍ منٛز میانہِ خٲطرٕ دُعا نجات خٲطرٕ اَسہِ سارنٕے سۭتۍ۔ مطلب، مےٚ زون پٔزۍ پٲٹھۍ تَمہِ ساتہٕ زِ میٲنہِ سٲری گۄناہ گٔے وفو۔ بریوم زِ اکھ دٔریاوُک پۄکھ، تہٕ ضروٗری چھُ یہِ کانٛہہ تہِ محسوٗس کرِ ہے، مگر مےٚ کوٚر، بہٕ ٲسٕس بے خبر۔ پٔرمٕژ تہِ ٲسٕس نہٕ، بولان زِ ٲسٕس نہٕ، تہٕ مےٚ نِش پٔزۍ پٲٹھۍ ٲسٕس نہٕ یہِ بولان۔ دوٚیمہِ دۄہ کٔر مےٚ پٔزۍ پٲٹھۍ اکھ ہایڈ اینڈ سیٖک گیم، چالٲکی کٔرٕم۔ وایٹ ہاوسس منٛز، میانہِ نانہِ ہٕنٛدِس وایٹ ہاوسس منٛز ترٛووُم کلہٕ، تہٕ ییٚلہِ میٲنۍ بیٚنہِ ژوٗرِ روزنہٕ گٔے، تہٕ مےٚ ترٛوو ژوٗرِ ژھیٚپھ وُچھُن۔ تہٕ شیطان چھُ یُتھُے آسان۔ تہٕ وۄنۍ تَمہِ ساتہٕ پیوٚو مےٚ روومُت پنُن نجات۔ تہٕ 20 ؤرشہِ واتنس تام روٗزٕس بہٕ تی مانان۔ بہٕ ٲسٕس مٲلۍ سٕنٛدِ مرنٕچ دُعا منٛگان، مگر تہِ سپُد نہٕ کینٛہہ۔ مےٚ کٔر ماجہِ التجا زِ سۄ ترٛاوِ ہے تس، تہِ سپُد نہٕ۔ مگر یِہوٚے ذہنس منٛز ترٛاونٕچ کوٗشِش، مگر تہِ سپُد نہٕ۔ یہِ خۄداے کیٛازِ کوٚر نہٕ مےٚ مدد؟ مگر مےٚ مٔنٛج دُعا، مےٚ پرُژھ تس۔ بہٕ ٲسٕس استحصال سپدن خٲطرٕ زامٕژ۔ خٲر، زانان چھِو میٲنِس مےٚ تِم سٲری جواب، مگر مےٚ چھُ یقیناً سورُے سمجھ یِوان۔ اَمہِ خٲطرٕ پوٚر مےٚ تۄہہِ سۭتۍ سۭتۍ لفظ۔ بھروسہٕ سان سمجھِو، تُہۍ چھِو دُنیا کِتھ پٔزۍ پٲٹھۍ بنیمٕتۍ۔ زانان چھِو، بہٕ ہٮ۪کو تۄہہِ سمجھٲوِتھ، مگر زانان چھِو، خۄدایَن کٔڑنَس بہٕ تَمہِ منٛز نٮ۪بر۔ پٔزۍ پٲٹھۍ تَمہِ طاقتہٕ منٛز۔ بوٗزِو، مےٚ چھُ یاد، ییٚلہِ بہٕ جوان ٲسٕس، راتَس ٲسٕس بِسترَس پٮ۪ٹھ لَر ترٛٲوِتھ، تہٕ وقت اوس مےٚ پسنٛد خاموشی منٛز بِسترَس پٮ۪ٹھ شۄنٛگنُک، تہٕ مول اوسُم کامہِ پٮ۪ٹھ آسان، تہٕ شُرۍ پانہٕ ٲسٕس بہٕ دُعا منٛگان، سونٛچان ٲسٕس زِ کُنہِ دۄہ کرٕ بہٕ کانٛہہ عجیٖب کٲم۔ مےٚ چھُ بھروسہٕ۔ پٔزۍ پٲٹھۍ چھُم بھروسہٕ، بہٕ کرٕ کُنہِ دۄہ جان کٲم۔ یقیٖن اوس ٲسمٕژ، بیول چھُ خۄدایَس پرٛٮ۪تھ کٲنٛسہِ وَوان۔ مےٚ چھُ یقیٖن زِ تُہنٛدِ خیال کھۄتہٕ قٲبلیت چھےٚ تۄہہِ منٛز، مگر شیطان چھُ اَسہِ مِٹاوُن یژھان، اَسہِ لۄچر دیُن یژھان۔ لوٗکن ہٕنٛدِس بُرٕ ورتاوس منٛز چھُ اَسہِ سُہ لۄکُٹ بناوُن یژھان، مگر بہٕ چھَس تۄہہِ وَنو از تۄہہِ یژھان زِ مون کہِ میون استحصال آو کرنہٕ تہٕ بہٕ آیس ترٛاونہٕ تہٕ کانٛہہ کرِ ہے نہٕ مےٚ مدد، مگر یہِ گژھِ نہٕ زانٛہہ تہِ ختم۔ تہٕ تتھ منٛز اوس خۄداے سُنٛد منصوٗبہٕ اوس تتھ منٛز۔ خۄدایَس اوس منصوٗبہٕ۔ تہٕ بہٕ ہٮ۪کو نہٕ تۄہہِ سمجھٲوِتھ تہٕ مےٚ پرٛژھزیو نہٕ تہِ، مگر ؤری وادٕ پٮ۪ٹھ ووت مےٚ ونان، پٔزۍ پٲٹھۍ، کاش میون استحصال آسہِ ہے نہٕ سپُدمُت۔ مگر خۄدایَن کوٚر مےٚ وۄتلنَس منٛز مدد، تہٕ 3 ؤری پتہٕ ووٚن مےٚ، مگر پٔزۍ پٲٹھۍ چھَس بہٕ یژھان زِ میون استحصال آسہِ ہے نہٕ سپُدمُت۔ بہٕ رُکٲونَس خۄدایَن، وۄنۍ نہٕ یہِ ترٛاوُن وَنُن۔ پتہٕ روٗزٕس بہٕ تَتھ مُتعلق سونٛچان، بہٕ بوزنَس تل باسیوم عجیٖب، مگر خوشی چھَم زِ سپُد زانان زِ بہٕ کیٛازِ، کیٛازِکہِ وۄنۍ چھَس بہٕ زبر اِنسان اکھ گۄڈٕنِکۍ کھۄتہٕ، مگر زانان چھَس زِ خۄدایَن کٔرنَس بہٕ آزاد تہٕ شیطان سُنٛد نۄقصان کَرِ تَتھ منٛز تبلیٖغ، تہٕ بہٕ چھَس وۄنۍ اکھ بہتر شخص۔ پٔزۍ پٲٹھۍ چھَس بہٕ اکھ بہتر شخص برٛونٛہمہِ کھۄتہٕ۔ یوٚدوَے تہِ آسہِ ہے نہٕ سپُدمُت، تُہۍ ہیٚکِو ٲسِتھ، بہٕ چھَس طاقتور۔ مےٚ زون خۄداے بہتر پٲٹھۍ۔ لوٗکن ہُنٛد تکلیٖف چھَس سمجھِتھ ہٮ۪کان، تہٕ مےٚ چھُ یقیٖن زِ اَمہِ اَننِس پٮ۪ٹھ تۄہہِ تام کھوٗنٛچِتھ۔ تُہنٛدِ تکلیٖفس منٛز تُہنٛد چھَم ضروٗرت، تہٕ تَمہِ مایہِ سۭتۍ چھَس بہٕ تۄہہِ وَنان زِ خۄداے چھُ پٔزۍ پٲٹھۍ زِندٕ۔ تۄہہِ چھَس نہٕ وَنان، خۄداے چھُ پٔزۍ پٲٹھۍ زِندٕ۔ تَس چھُ تُہُنٛد محبت سٮ۪ٹھاہ۔ پٔزۍ پٲٹھۍ چھُ سُہ زِندٕ۔ تَس چھُ تُہُنٛد محبت۔ تُہٕنٛزِ زِندگی خٲطرٕ چھُ تَس نِش زبر منصوٗبہٕ۔ تَتھ پٮ۪ٹھ تہِ مہٕ کٔرِو شک۔ اَتھ پٮ۪ٹھ مہٕ کٔرِو شک۔ تُہۍ ہیٚکِو اَمہِ منٛز نیٖرِتھ۔ تُہۍ چھِو تَس کُن وٕچھان، ییٚمہِ منٛز درٛایوٕ۔ تیُتھ کانٛہہ، آمیٖن۔ تیُتھ کانٛہہ سوٚن درٛاو نہٕ، ییٚمہِ منٛز خۄداے تۄہہِ ہیٚکہِ نہٕ کٔڑِتھ۔ سُہ ٹھہرایہِ تُہُنٛد کھۄر چٹانہِ پٮ۪ٹھ، پٔزۍ پٲٹھۍ ٹھہرایہِ تُہُنٛد کھۄر چٹانہِ پٮ۪ٹھ۔ سُہ دِیہِ تۄہہِ حٲران کرن واجیٚنۍ زندگی۔ سُہ دِیہِ تۄہہِ سوٗرٕ بدلہٕ خوٗبصوٗرتی۔ صُبحس دِیہِ خوشی ہُنٛد تیٖل۔ روٗد تہٕ گوٚبرٕ خٲطرٕ دِیہِ تعریٖفن ہُنٛد جام۔ سُہ بناوِ تۄہہِ پاکیزگی ہُنٛد کُل۔ خۄداے سُنٛد روومُت بویا چھُ، سُہ تہِ چھُ تسُنٛد بجر۔ سُہ چھُ تۄہہِ دۄگنہٕ دۄیہِ خٲر دِوان تُہنٛدِ تکلیٖف خٲطرٕ۔ ؤلِو خۄداے سٕنٛدۍ کۄن گٮ۪وو آز أسۍ۔ ؤلِو خۄداے سٕنٛدۍ کۄن گٮ۪وو۔ ہیلیلویا۔ زنان چھِ، ییٚلہِ تُہۍ پننہِ کہانی بوزناوان ٲسوٕ، تہٕ مےٚ بوٗز کینٛہہ خاص کتھٕ، تہٕ مےٚ گٔے تُہنٛد تِم لۄکچہِ وٮ۪سہِ ہٕنٛز شکلہِ خٲطرٕ دِلس منٛز کھنٛجہِ، تہٕ خۄداے سُنٛد بجر کِنۍ چھَو سۄ تۄہہِ وٕچھِتھ ہٮ۪کان، تہٕ سۄ جانی یۄس قۄدرتن کٔرمٕژ چھِ، مگر بہٕ چھَس تِمن لُکن مُتعلق سونٛچان، یِم زن ونان چھِ، مگر میٲنۍ کٲم تہِ أنۍ۔ بہٕ چھَس وُنہِ تہِ تٔتی یۄس زن خۄداین جویسہِ دِژ، سۄ میج نہٕ مےٚ وُنہِ۔ شاید چھُ خۄداے جویسہِ منٛز الگ لول بران۔ تہٕ تُہۍ کِتھ پٲٹھۍ سمجھٲوِو لوٗکھ زِ سُہ چھُنہٕ الگ پٲٹھۍ کٲنٛسہِ تہِ عزت بخشان؟ پٔزۍ پٲٹھۍ، سُہ چھُ پرٛٮ۪تھ کٲنٛسہِ لول تہٕ عزت دِوان۔ پٔز کتھ چھِ۔ خٲر زانان چھِو، یوٚدوَے تُہۍ DVD وٕچھان چھِو تہٕ جِنجَر نہِ کتھِ پٮ۪ٹھ غور چھِو کران، خٲر زانان چھِو، شاید چھِ جویس نہِ خٲطرٕ، میانہِ خٲطرٕ نہٕ۔ مطلب، بھروسہٕ تہِ چھُ اکھ پڑاو۔ مطلب، بھروسہٕ چھُ اکھ وۄٹھ۔ أسۍ کتھ چھِو یہِ کران، یوٚدوَے تُہۍ کران چھِو، تہٕ وُنہِ تہِ چھُنہٕ کارگر، شاید بے اثر۔ نتہٕ ٲسِو نہٕ تُہۍ یہِ وٕچھان، بھروسہٕ سۭتۍ کیازِ چھِو نہٕ وۄتھان تہٕ ونان چھِو، زانان چھِو کیٛاہ؟ مےٚ چھُ بھروسہٕ خۄداے کرِ یہِ میانہِ خٲطرٕ، تہٕ بہٕ تھاوٕ وۄمید، بہٕ کرٕ یقیٖن، بہٕ یژھٕ زِ میانہِ زندگی منٛز گوٚژھ کینٛہہ حٲران کُن سپدُن۔ زانان چھِو، یہِ کینٛہہ تُہۍ کٔرِتھ ہیٚکِو، یوٚدوَے تُہۍ وُنہِ ہیٚکِو نہٕ کٔرِتھ، زِ تُہۍ چھِو 100% بھروسہٕ خۄدایَس سۭتۍ چھُنہٕ اَپُز کرنٕچ ضروٗرت۔ زانان چھِو، پٔزۍ پٲٹھۍ پنُن موسم بھروسہٕ ہٮ۪تھ ؤنِو خۄدایَس، زانان چھِو، مےٚ چھُ یقیٖن زِ تُہۍ چھِو۔ بھروسہٕ چھُ لوٗکن ہٕنٛز فِکر چھِ لول سمجھنس منٛز چھُ مُشکِل سپدان۔ میٲنِس بھروسس کٔرِو مدد، مگر یہِ تہِ تُہۍ کینٛہہ کٔرِو، سُہ کرِ سٮ۪ٹھاہ کٲم۔ تہِ گوٚو زور تسلیٖم کرُن زِ تُہۍ کیٛاہ چھِو یژھان پننہِ زندگی منٛز سپدان وٕچھُن۔ ؤنِو تُہۍ، یوٚتام سُہ خۄداے سٕنٛدِس لفظس چھُ ہوٗبہوٗ آسہِ، تُہۍ ہیٚکِو خۄداے سٕنٛدِ لفظہٕ دٔسۍ تسلیٖم کٔرِتھ۔ سام 27:10، میانہِ مٲلۍ ماجہِ چھُنس بہٕ ترٛٲومٕژ ژھُنمُت، مگر میٲنۍ سنبھال یہوہ تہٕ بنایَم پنُن اولاد۔ مےٚ ہیوٚچھ حال حالٕے سٲیِنسی طور تہٕ کیٛاہ چھُ سانہِ بناوٹھ منٛز۔ ساینس تہِ چھُ ثٲبت کوٚرمُت زِ دوٚیمہِ سٕنٛدِ وننہٕ کھۄتہٕ چھِو تُہۍ پننِس پانس پٮ۪ٹھ بھروسہٕ کران۔ اَوٕ کِنۍ چھَس بہٕ تۄہہِ ونان زِ خۄداے چھُ تُہنٛز ماے۔ پٔزۍ پٲٹھۍ چھِ ماے۔ تہٕ تُہۍ سوٗنٛچِو، کیٛاہ سوٗنٛچِو تُہۍ؟ مےٚ گوٚو نہٕ یُتھ کینٛہہ تہِ محسوٗس۔ یوٚدوَے تُہۍ دۄہَس 50 لَٹہِ زورٕ زورٕ خۄداے چھُ میٛٲنۍ ماے، خۄداے چھِ میٛٲنۍ ماے، خۄداے چھِ میٛٲنۍ ماے، بہٕ چھَس وَنان زِ زیادٕ کال گژھِ، ییٚلہِ تُہۍ سونٛچن لٔگِو، خٲر، شاید چھَنہٕ تَس میٛٲنۍ ماے۔ تہٕ زانان چھِو، مےٚ چھُ یِہوٚے اَکھ اصوٗل پنٛنہِ زِندگی منٛز پاننومُت، تہٕ اَتھ چھُ جینی سۭتۍ سٮ۪ٹھاہ سوٚن تعلق، یہِ زَن خۄدایَن زِندگی منٛز چھُ کوٚرمُت، کیٛازِکہِ مُقدس کِتاب چھِ واضح طور وَنان زِ تُہٕنٛدِ خٲطرٕ چھُ ضروٗری تِم چیٖز مٔشراوٕنۍ، یِم زَن تۄہہِ باسان چھِ تِتھۍ چھِنہٕ آسان۔ یہِ چھُ میٛانہِ تعلیٖم ہُنٛد مرکزی نۄقطہٕ زِ تۄہہِ چھُو تَس وَنُن شروٗع کَرُن تہٕ تسلیٖم کَرُن تہٕ خۄداے تہِ مانناوُن، کیٛازِکہِ کینٛژھو ؤرِیو پٮ۪ٹھ چھِ مےٚ دُشمَنَس سۭتۍ اتفاق کَران۔ حالانکہِ پٔزۍ پٲٹھۍ ٲسٕس بہٕ اتفاق کران تہٕ کہِ بہٕ ٲسٕس کرسچن تہٕ بہٕ ٲسٕس چرچ گژھان۔ بہٕ ٲسٕس یِتھ پٲٹھۍ ونان تہٕ بہٕ ہٮ۪نہٕ نہٕ کِہیٖنۍ کٔرِتھ، میٛٲنۍ زندگی گژھِ یِتھَے پٲٹھۍ خراب۔ کاش یوٚدوَے میون استحصال آسہِ ہے نہٕ سپُدمُت۔ زانان چھِو، پانس پٮ۪ٹھ ترس کھیوٚن، تُہۍ چھِو یِژھٕے جایہِ پٮ۪ٹھ وٲتِتھ ونان، زانان چھِو کیٛاہ یہِ مےٚ سۭتۍ سپُد؟ تہِ ہٮ۪کو نہٕ مےٚ کِہیٖنۍ کٔرِتھ۔ بہٕ چھَس پرٛٮ۪تھ ساتہٕ وَنان، زانان چھِو کیٛاہ، میٛانہِ زِندگی ہِنٛز شُروٗعات روٗز نہٕ ٹھیٖک، مگر بہٕ واتناو یہِ ٹھیٖک پٲٹھۍ اَنٛد۔ تہٕ تُہۍ سٲری ہیٚکِو یہِ ؤنِتھ، تُہۍ ییٚتہِ پٮ۪ٹھ شُروٗعات کٔرِو، تُہۍ یی ؤنِو ییٚمہِ وقتہٕ بدلاو، ییٚتہِ تُہۍ ہیٚکِو بہٕ تُلہٕ بھروسہٕ سۭتۍ وۄٹھ تہٕ یقیٖن کَرٕ زِ یوٚدوَے تُہۍ بھروسہٕ کٔرِو، سُہ دِیِو تۄہہِ سورُے، تیٚلہِ کَرِ سُہ تُہٕنٛدِ خٲطرٕ سورُے۔ خٲر، تیٚلہِ کٔرِو لوٗکَن خٲطرٕ دُعا، یُس زَن تِم تہِ تَتھ وَتہِ پٮ۪ٹھ پَکَن، پنٛنہِ طاقتہٕ سۭتۍ نہٕ کینٛہہ، بلکہِ خۄداے سٕنٛدِ طاقتہٕ سۭتۍ۔ دُعا چھَس منٛگان زِ خۄدا چھُو تۄہہِ لول بَران تہٕ تُہٕنٛزِ زِندگی منٛز کینٛہہ تہِ سَپُد، چاہے کَتہِ تہِ سٲنِس کھۄڈَس منٛز ٲسِو تُہۍ، خۄداے وَسہِ تَتھ منٛز کھارِ تۄہہِ ہیوٚر تہٕ بَناوِ بیٚیہِ تۄہہِ مُکمل خۄداے۔ حالانکہِ لفظہٕ سۭتۍ تُہٕنٛدِس دٮ۪ماغَس نوٚو بَنٲوِتھ تہٕ تُہٕنٛدۍ جذبات تہِ گژھن ٹھیٖک۔ تۄہہِ سَپدِ مٲلی مدد، جسم ٹھیٖک کٔرِتھ دِن تۄہہِ صحیح دوست، سماجُک صحیح مددگار۔ خۄداے کَرِ تُہُنٛد مدد، تُہُنٛد مدد یژھِ کَرُن، مگر یہِ سَپدِ نہٕ فوراً، سَپدِ نہٕ، یہِ سَپدِ لوٚت لوٚت، مگر تۄہہِ پیٚیہِ یہِ فٲصلہٕ کَرُن زِ بہٕ کَرٕ یہِ سفر بھروسہٕ سان تہٕ ہارناو زٕہٕنۍ۔ شروٗعات کرنہٕ برٛونٛہہ کٔرِو یہِ فٲصلہٕ زِ تُہۍ مٲنِو نہٕ ہار، کیٛازِکہِ خۄداے چھُنہٕ ہار مانان۔ یوٚدوَے بہٕ تۄہہِ پٔزۍ پٲٹھۍ ایٖمانَس پٮ۪ٹھ چھِو نہٕ زِندگی منٛز بحٲلی تہٕ جٲنی یژھان، پٔزۍ پٲٹھۍ تیٚلہِ چھَس بہٕ وَنان تۄہہِ زِ تُہۍ چھِو دُعایہِ منٛز سۭتۍ اتفاق کران۔ پٔزۍ پٲٹھۍ، بہٕ چھَسو تۄہہِ وَنان، کیٛاہ تُہۍ چھِو دُعایہِ منٛز اتفاق کران؟ تہٕ مےٚ چھُ بھروسہٕ زِ اَمہِ سۭتۍ گژھِ زِندگی منٛز اَکھ شروٗعات۔ ناجوڑ تۄہہِ منٛز نہٕ کینٛژو ناظریٖنو سۭتۍ عیٖسیٰ پَنُن رٲچھدَر تسلیٖم کوٚرمُت، تُہٕنٛدِ خٲطرٕ منٛگہٕ بہٕ مۄختصر مگر طاقت واجیٚنۍ دُعا، تہٕ تُہۍ دۄہرٲیِو مےٚ سۭتۍ پَتہٕ یہِ، تہٕ تُہۍ دِیِو عیٖسیٰ ہَس پنٛنہِ زِندگی منٛز دعوت یِنہٕ۔ پَتہٕ کَرو أسۍ پوٗرٕ پٲٹھۍ ٹھیٖک گژھنہٕ خٲطرٕ، رحم و کرمہٕ خٲطرٕ دُعا، تہٕ ؤلِو سٲری کَرو آز دُعا، ؤلِو أسۍ کَرو سٲری آز دُعا۔ بہٕ وَنہٕ آز ژھوٚٹ جُملہٕ تہٕ تُہۍ دۄہرٲیِو۔ پٔزۍ پٲٹھۍ، تُہۍ دۄہرٲیِو ژھوٚٹ جُملہٕ، یہِ بہٕ وَنو تۄہہِ۔ خۄداے، چٲنۍ چھَم ماے۔ عیٖسیٰ، ژےٚ پٮ۪ٹھ چھُم یقیٖن۔ چون ضروٗرت چھُم عیٖسیٰ۔ یقیٖن چھُم ژٕ موٗدُکھ کرٛوٗسَس پٮ۪ٹھ میٛانہِ خٲطرٕ۔ زانان چھَس زِ بہٕ چھَس گۄناہ گار۔ پنٛنہِ گۄناہ خٲطرٕ چھُم افسوٗس۔ تہٕ یژھان چھَس زِ تُہۍ کٔرِو معاف میٛانٮ۪ن گۄناہَن ہُنٛد۔ قۭمَتھ چُکووُتھ ژےٚ۔ عیٖسیٰ، پنٛنہِ زِندگی منٛز چھُکھ مےٚ پرٛومُت۔ تہٕ پنُن پان چھُم ژےٚ پُشرومُت، پننہِ زِندگی چھَس ژےٚ دِوان، بہٕ یِژھ چھَس، تِژھ کر مےٚ تسلیٖم۔ تہٕ مےٚ پٮ۪ٹھ کٲم کٔرِتھ بناو مےٚ پننہِ مرضی سۭتۍ۔ مےٚ چھُ یقیٖن زِ میٲنۍ گۄناہ آیہِ مٔشرنہٕ۔ یقیٖن چھُم زِ بہٕ آس بچاونہٕ۔ بہٕ چھَس جنتٕچہِ وَتہِ پٮ۪ٹھ تہٕ بہٕ تُلہٕ اَمیُک لُطف۔ خۄداے، وۄنۍ چھَس زِندگی پُشراوان زِ ژٕ کَرَکھ مےٚ ٹھیٖک۔ بہٕ چھَس نجات خٲطرٕ تہِ یہِ مےٚ روو تہِ پرٛاونہٕ باپتھ دُعا منٛگان۔ پننہِ زِندگی منٛز چھَس اِنصاف یَژھان تِمو ساروی چیٖزو نِش یِمو بہٕ چھۄکہٕ لد کٔرہَس، یوٚدوَے مےٚ کٲنٛسہِ زکھ آسہِ واتنومُت۔ تہٕ بہٕ چھَس تیٚلہِ دُعا منٛگان زِ خۄداے، میٛانیو غلطیو خٲطرٕ کٔرِو مےٚ جٲنی، تاکہِ خرٲبی خٲطرٕ یۄس مےٚ سۭتۍ سَپٕز، تہٕ مےٚ ہٲوتو زِ تُہنٛدِ مدتہٕ سۭتۍ کِتھ پٲٹھۍ ہٮ۪کہٕ بہٕ سۄ بہتر کٔرِتھ۔ خۄداے، مےٚ گژھِ جٲنی، مگر زانان چھَس زِ پانہٕ ہٮ۪کہٕ نہٕ کٔرِتھ، تہٕ آز چھَس بہٕ یَژھان پوٗرٕ پٲٹھۍ ٹھیٖک گژھٕنۍ، پٔزۍ کٲم کَرٕنۍ۔ بہٕ مانہٕ نہٕ پٔزۍ پٲٹھۍ ہار، یوٚتام نہٕ کٲم پوٗرٕ سپدِ۔ یہِ میانہِ زندگی منٛز کوٚرُتھ، تَمہِ خٲطرٕ شُکریہ۔ یہِ وۄنۍ کران چھُکھ، تَمہِ خٲطرٕ شُکریہ۔ یہِ برٛونٛہہ کُن کرکھ، تَمہِ خٲطرٕ تہِ شُکریہ۔ یہِ ژےٚ کوٚرُتھ، تَمہِ خٲطرٕ شُکریہ۔ تہٕ یہِ کرکھ، تَمہِ خٲطرٕ تہِ شُکریہ۔ عیسیٰ سٕنٛدِ ناوٕ۔ آمیٖن۔ پٔزۍ پٲٹھۍ عیسیٰ سٕنٛدِ ناوٕ۔ آمیٖن۔ آمیٖن۔ خٲر، سونٛچان چھَس زِ اَکہِ نَوِ زِندگی ہٕنٛزِ وَتہِ پٮ۪ٹھ چھَس تہٕ پٔزۍ پٲٹھۍ چھِ جویس مایر منسٹری پرٛٮ۪تھ ساتہٕ تُہٕنٛدِ خٲطرٕ۔ اَسہِ نِش چھِ تعلیٖم ہٕنٛدۍ کینٛہہ حٲران کرن وٲلۍ وسیٖلہٕ، یِم تُہُنٛد مدد کرن، کِتاب، CDs تہٕ DVDs، تہٕ تُہۍ کٔرِو سٲنِس دفترس منٛز فون۔ أسۍ کرو تُہٕنٛدِ خٲطرٕ دُعا، چاہے تۄہہِ ٲسۍتنو دُعا ضروٗرت یا ٲسۍتنو کینٛہہ سمجھنٕچ ضروٗرت، تہٕ یوٚدوَے یِتھ ہیٚکہِ تہٕ یِیِو سٲنۍ کینٛژن کانفرنسن منٛز۔ مےٚ چھُ یقیٖن زِ تۄہہِ سپدِ اَمہِ سۭتۍ کٲفی فٲیدٕ۔ تِمن چھُ تُہُنٛد لول، اَسہِ چھِ تُہٕنٛز فِکر، تہٕ یَتھ لفظس سۭتۍ چھَس ختم یژھان کرُن۔ مگر شُکر خۄدایَس کُن، اَسہِ مسیحس منٛز پرٛٮ۪تھ ساتہٕ سۭتۍ آسان چھِ کامیٲبی باپتھ، تہٕ پننہِ عظمت سٕنٛز خۄشبوے چھُ پرٛٮ۪تھ جایہِ سانہِ خٲطرٕ پھہلناوان۔ خۄداے کَرِوٕ تۄہہِ شفا، سُہ کَرِ تُہُنٛد استعمال دوٚیمٮ۪ن شفا دِنہٕ خٲطرٕ۔ خۄداے دِیِو تۄہہِ دۄیہِ خٲر ہمیشہِ، ہمیشہِ دِیِو تۄہہِ دۄیہِ خٲر تہٕ کَرِ استعمال تُہُنٛد۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہٕنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔